ٹاٹھیو بچو، السلام علیکم۔ راتھ أسۍ ٲسۍ کٲشریُک ٲٹھمہِ ہُنٛد سبق پران، ہوٲیی جہاز، تہٕ آز چھِ اَسہِ تَمِکۍ سوال کرٕنۍ کینٛہہ بیٚیہِ۔ گۄڈٕنیُک سوال چھُ، یِم محاورٕ کٔرِو پننٮ۪ن جُملن منٛز استعمال۔ محاورٕ چھُ گۄڈٕنیُک، وَٹہِ اَنُن۔ جہازَس منٛز وُڈنُک شوق اوس اِنسانَس وَٹہِ اَنان۔ رۄخ پھِرُن، ژےٚ کیٛازِ، رۄخ چھِ أسۍ بٕتھِس وَنان، ژےٚ کیٛازِ پھِرُتھ مےٚ وٕچھِتھ رۄخ؟ دِل دَرُن، جہازَس منٛز وُڈنہٕ خٲطرٕ اوس اِنسانَس دِل دَریومُت۔ دِل راوُن، ژےٚ کیٛازِ چھی آز کل دِل راوان؟ دِل دَزُن، دُشمَنَن ہٕنٛز حرکژ وٕچھِتھ چھُ مےٚ دِل دَزان۔ دِل پھُٹُن، دِل پھُٹِتھ گژھِ خۄدایَس کُن منٛگُن۔ دِل نیرُن، أزِکۍ موسم وٕچھِتھ چھُ سٲل کرنَس دِل نیران۔ پَتہٕ چھُ بیٛاکھ سوال اَسہِ، یِمَن عنوانَن مُتعلِق لیکھِو 10 10 جُملہٕ۔ ہوٲیی جہازٕکۍ فٲیدٕ تہٕ ریڈیو۔ ہوٲیی جہاز سۭتۍ چھُ اَسہِ آرام میلان۔ ہوٲیی جہاز چھُ واریاہ تیز پَکان۔ ہوٲیی جہاز چھُ رٮ۪تَن ہُنٛد سفر دۄہَن منٛز تہٕ دۄہَن ہُنٛد سفر گٲنٛٹَن منٛز کران۔ گٲنٛٹَن ہُنٛد سفر چھُ مِنٹَن منٛز پوٗرٕ سپدان۔ جنگی جہاز چھِ جنگَن دوران کامہِ یِوان لاگنہٕ۔ ہوٲیی جہاز چھُ اِنسانَن اورٕ یور پَکناوان۔ ہوٲیی جہاز چھُ مال تہِ اورٕ یور ساران۔ اگر نہٕ ہوٲیی جہاز آسہِ ہے، سون زِندٕ روزُن اوس واریاہ مُشکِل۔ ہوٲیی جہاز چھِ سٲنۍ دۄہ دِش زِندگی سہل بَناوان۔ ہوٲیی جہاز چھُ سانہِ خٲطرٕ واریاہ ضروٗری۔ ہوٲیی جہازَس منٛز چھُ اکھ پایلٹ تہٕ باقی ممبر کٲم کران۔ ریڈیوٕکۍ فٲیدٕ۔ ریڈیو چھُ سانہِ خٲطرٕ واریاہ فٲیدٕ منٛد۔ یہِ چھُ اکھ لۄکُٹ ڈَبہٕ ہیوٗ آسان۔ یہِ چھِ أسۍ اورٕ یور سۭتۍ تہِ ہٮ۪کان تُلِتھ۔ ریڈیو سۭتۍ چھِ أسۍ خبرٕ بوزان۔ ریڈیو سۭتۍ چھِ أسۍ صرف بوٗزِتھ ہٮ۪کان، وٕچھِتھ نہٕ کِہیٖنۍ۔ یِتھ کٔنۍ أسۍ ٹی وی یَس پٮ۪ٹھ چھِ ہٮ۪کان شکل وٕچھِتھ، تصویٖر وٕچھِتھ، ریڈیوَس پٮ۪ٹھ چھِ أسۍ ہٮ۪کان صرف بوٗزتھٕے یوت۔ یَتھ ریڈیوَس سۭتۍ چھِ أسۍ گَرِ بِہِتھ دُنیاہچہِ خبرٕ بوزان، موسیٖقی بوزان، گٮ۪وُن بوزان، دَپان یُس ہسا یہِ ریڈیو چھُ، یہِ چھُ سانہِ زِندگی ہُنٛد اکھ حِصہٕ بَنیومُت۔ یہِ چھُ سیٚلَن پٮ۪ٹھ تہِ چلان تہٕ پاورَس پٮ۪ٹھ تہِ۔ پٕلگ اگر اَتھ لٲگِتھ آسہِ، یہِ چھُ پاورَس پٮ۪ٹھ تہِ چَلہِ یہِ، تہٕ بیٚیہِ چھِ اَتھ سیٚل لَگان، کُنہِ چھِ ترٛےٚ لَگان، کُنہِ ریڈیوَس چھِ زٕ سیٚل لَگان، کُنہِ چھُ، کانٛہہ چھُ بوٚڑ آسان، تَتھ چھِ پانٛژھ شےٚ سیٚل تہِ لَگان۔ دَپان ریڈیو تہِ ہسا چھُ سانہِ خٲطرٕ واریاہ ضروٗری۔ ٹاٹھیو بَچو، یِم سوال کٔرِو تُہۍ پننہِ کاپی پٮ۪ٹھ، تہٕ اِنشاء اللہ صُبحَس اگر بیٚیہِ کینٛہہ اَتھ لیسنَس منٛز اوس، تہٕ پَتہٕ پَرو أسۍ بیٛاکھ لیسن۔